پوٗرٕ کٔشیٖرِ خٲطرٕ چھِ اکھ ضروٗری ویٖڈیو یہِ۔ یہِ واتنٲیزیو پرٛٮ۪تھ أکِس تٔمِس بے ضمیٖر اِنسانَس تامَتھ یُس یوٗتاہ بے اِنصاف چھُ بنیومُت۔ ویٖڈیو کٔرۍزیو لٲزمَن شیئر، بیٚیہِ بوٗزیو کَتھ اَصٕل پٲٹھۍ۔ تِمَن تامَتھ واتنٲیزیو ٹٲٹھِس نبی صلی اللہ علیہ وسلم سُنٛد اکھ حدیٖث، یُس حدیٖث تٔمۍ جانورَن مُتعلق چھُ ووٚنمُت۔ یہِ بوزنٲیزیو تِمَن ضروٗری حظ۔ یہِ چھِ پوٗرٕ کٔشیٖرِ خٲطرٕ چھِ یہِ آز یہِ واریاہ زیادٕ اِمپاٹنٹ یہِ ویٖڈیو، بَڑٕ ضروٗری چھِ یہِ، تِکیٛازِ واریاہ نااِنصٲفی چھِ گژھان یِمَن جانورَن سۭتۍ، خاص کر یَتھ وَندٕ کالَس منٛز۔ اکھ حدیٖث چھِ ٹٲٹھِس نبی صلی اللہ علیہ وسلم سُنٛد، یَتھ منٛز وَننہٕ چھِ یِوان کہِ ٹوٹھ نبی صلی اللہ علیہ وسلم ژاو أکِس باغَس منٛز۔ دَپان، یُتھُے سُہ باغَس منٛز ژاو، اَتہِ اوس اکھ اوٗنٹ، اور یہِ اوٗنٹ چھِ لاگان ٹانٛگہٕ ٹانٛگ کَرٕنۍ۔ سون ٹوٹھ نبی صلی اللہ علیہ وسلم چھِ أمِس اوٗنٹَس نزدیٖک گژھان اور یہِ چھِ أمِس کَلَس پھَش پھَش دِوان۔ اور ییٚلہِ سون ٹوٹھ نبی صلی اللہ علیہ وسلم أمِس کَلَس پھَش چھِ دِوان، یہِ اوٗنٹ چھِ ژھۄپہٕ حظ کَران۔ اور اَمہِ پَتہٕ چھِ یہِ، ییٚمِس سُنٛد یہِ اوٗنٹ آسان چھِ، تٔمۍ سٕنٛدِس مٲلکَس آلو کَران اور وَنان چھِ کہِ ییٚمِس اوٗنٹ سُنٛد مٲلِک کُس چھِ۔ پَتہٕ چھِ اَکھ نفر یِوان برٛونٛہہ کُن اور سُہ چھِ وَنان کہِ بہٕ چھُس أمِس اوٗنٹ سُنٛد مٲلِک۔ اَمہِ پَتہٕ چھِ أمِس ٹوٹھ نبی صلی اللہ علیہ وسلم فرماوان، کیٛاہ ژٕ چھُکھ نا خۄدایَس کھۄژان؟ یِم ژےٚ اَنڈَر جانوَر چھِ یِوان، تِمَن ہُنٛد کیٛاہ حق چھِ ژےٚ پٮ۪ٹھ؟ اور ٹوٹھ نبی چھِ أمِس فرماوان، أمِس اوٗنٹ کِس مٲلکَس، کہِ یُس یہِ اوٗنٹ چھِ، أمۍ کٔر مےٚ شکایت کہِ ژٕ چھَہَن یہِ تھاوان بۄچھِ ہوٚت اور ژٕ چھَہَن یہِ واریاہ زیادٕ تھکراوان۔ سبحان اللہ، یہِ چھُ ٹٲٹھِس نبی صلی اللہ علیہ وسلم سُنٛد فرمان کہِ بۄچھِ ہوٚت جانور تھاوُن۔ ییٚتی کٔر جانورن شکایت کہِ میون مٲلِک چھُ مےٚ تھکراوان، یعنی سُہ چھُ مےٚ زیادٕ کٲم ہٮ۪وان اور تَمہِ پتہٕ چھُم بۄچھِ ہوٚت تہِ تھاوان۔ ؤنۍ تو، یِم اَسہِ یِم جانور چھِ اَسہِ نظرِ گژھان، یِمن اکھ مٲلِک پوٗرٕ رٮ۪تہٕ کٲلِس کٲم چھِ ہٮ۪وان اور ونٛدس چھِکھ آوارٕ یَلہٕ ترٛاوان، تاکہِ یِمن پٮ۪ن نہٕ یِم پالٕنۍ کینٛہہ۔ تُہۍ ؤنۍ تو، یِمن جانورن آسہِ نا ترٛیش لگان، یِمن جانورن آسہِ نا بۄچھِ لگان؟ اور اگر یِم بۄچھِ ہوٚتۍ چھِ روزان، ؤنِو، کیٛاہ أہنٛزِ ہُنٛد بۄچھِ ہُنٛد جواب چھُنا پگاہ أمِس سٕنٛدِس مٲلکس دیُن، یُس أمِس گُرۍ سُنٛد مٲلِک چھِ، ییٚمۍ صرف غذا نہٕ دِنہٕ خٲطرٕ، تٔمِس پیٚیہِ نہٕ ونٛدس یِمن غذا دیُن کِہیٖنۍ، اور تٔمۍ چھِ یِم یَلہٕ ژھٕنمٕتۍ، یپٲرۍ گژھن تپٲرۍ گژھن کھٮ۪ن پانے۔ کیٛاہ پگاہ آسہِ نا تٔمِس روزِ محشرس منٛز پکڑ؟ بیٚیہِ چھِ اللہ تعالیٰ ہن تہِ قرآنس منٛز جانورن ہٕنٛدۍ حقوٗق ؤنۍمٕتۍ کہِ اِنسان گژھِ تمام یِم تہِ یتھ پٮ۪ٹھ مخلوٗق چھِ، تِمن پٮ۪ٹھ گژھِ اِنصاف حظ کرُن۔ اور تِمن مخلوٗقن منٛز چھِ یِوان جانور تہِ، یعنی یُس تہِ جانور یتھ پٮ۪ٹھ پٲدٕ آو کرنہٕ یتھ زٔمیٖنس پٮ۪ٹھ، أکِس اِنسانس چھِ یہِ فرض عٲیِد سپدان کہِ سُہ گژھِ تٔمِس پٮ۪ٹھ اِنصاف کرُن۔ اسی لیے چھِ گُزٲرِش، یہِ ویٖڈیو واتنٲیزیو تمام تِمن اِنسانن تامتھ یِم یتھ ونٛدٕ کالس منٛز صرف امہِ خٲطرٕ چھِ ترٛاوان یِم جانور یَلہٕ، تاکہِ تِمن پٮ۪ن نہٕ یِم رچھِنۍ کینٛہہ، تِمن پیٚیہِ نہٕ أہنٛدِ خٲطرٕ کھٮ۪ن چٮ۪نُک سامان اَنُن یتھ ونٛدس منٛز کینٛہہ اور تِمن بچن پونٛسہٕ۔ لیکن کیٛاہ تِم چھا پگاہ امہِ خٲطرٕ تیار روزِ محشرس منٛز، ییٚلہِ تِم کھڑا یِن کرنہٕ اور ییٚلہِ تِمن یہِ سوال یی پرٛژھنہٕ کہِ یُس یہِ جانور اوس، وَن أمِس جانورس سۭتۍ کوٚرتھا ژےٚ اِنصاف کِنہٕ نہ؟ یہِ ویٖڈیو کٔرۍزیو لٲزمَن شیئر۔ یہِ ویٖڈیو گژھِ لٲزمَن یِتھٮ۪ن ہِوٮ۪ن سارنِیَن اِنسانَن تامَتھ واتُن، یِم ییٖژاہ بے قدری اور ییٖژاہ نااِنصٲفی چھِ یِمَن جانوَرَن سۭتۍ کران حظ۔